ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال الله تعالى في مقام آخر: قد أفلح من زكاها وقد خاب من دساها. وقال النبي صلى الله عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. وقال عليه الصلاة والسلام: ألا إن في الجسد مضغة، إذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ گتھ یِم کران چھِ ژۄشوَے پروانہٕ وار نبیس۔ گتھ یِم کران چھِ ژۄشوَے پروانہٕ وار نبیَس۔ انصار کیٛاہ مہاجر، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ سُے چھُکھ۔ پرٛٮ۪تھ کانٛہہ فدا چھُ تٔمۍ سٕے، پرٛٮ۪تھ کانٛہہ چھُ یار نبیَس۔ وٕچھ اکھ مثال اُحدٕچی، حُبِ رسول کیٛاہ گوٚو، کِتھ کٔنۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیَس۔ سُہ چھُ ٲخری پیمبر، سُہ چھُ سارنٕے پیمبر۔ یہِ چھُ امتیاز نبیَس، یہِ چھُ افتخار نبیَس۔ صلی اللہ علیہ وسلم۔ واجب الاحترام ناظم ضلع و ناظم تبلیغ جمعیت اہل الحدیث ضلع کلگام، سامعین محترم و مکرم، اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلام، درود و رحمت ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ سوال اکھ چھُ ذہنن اندر بار بار، کیازِ چھِ یِمن اجتماعاتن ہُنٛد سنٛز کرنہٕ یِوان؟ یِم مجلس کیازِ چھِ منعقد کرنہٕ یِوان؟ اتھ پٔتۍ کِنۍ کم مقاصد تہٕ اغراض چھِ؟ آرگنائزر ٲسۍتن، پارٹیسپنٹ ٲسۍتن یا مقرر ٲسۍتن، یِمن کم اہداف تہٕ ٹارگیٹس چھِ، یِم زن یِمن لحظات و لمحاتن پٔتۍ کِنۍ چھِ کار فرما؟ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، تھاون یاد، گۄڈنیُک مقصد چھُ یِم اجلاس بُلاونس اجر و ثواب۔ دوٚیِم مقصد چھُ یِم اجلاس بُلاونس حصول علم۔ ترٛیٚیِم مقصد چھُ یِم مجلس منعقد کرنس طلب المغفرہ۔ ژوٗرِم مقصد چھُ یِم اجلاس بُلاونس اصلاح نفس۔ پوٗنٛژِم مقصد چھُ یِم اجلاس بُلاونس دخول جنہ۔ شیٚیِم مقصد چھُ یِم مجلس منعقد کرنس نجات از نارِ۔ یِمے چھِ اغراض تہٕ اہداف یِم مجلس منعقد کرنس۔ اجر و ثواب چھُ ونن والٮ۪ن تہِ ضروٗرت تہٕ بوزن والٮ۪ن تہِ ضروٗرت۔ کیازِ ربن کوٚر بیان، "لقد خلقنا الانسان فی احسن تقویم۔" تُہۍ ہیٚکِو جواب دِنۍ، یہِ چھُنہٕ جمعہ۔ مےٚ کوٚر بہتریٖن شکل و صوٗرتس منٛز یہِ انسان پٲدٕ۔ أمِس چھِ ونان شاہکار، رب سٕنٛدِ تخلیٖقُک شاہکار، among all the creation۔ تمام مخلوقاتو منٛز یُس ساروی کھۄتہٕ اعلیٰ اوصافن ہُنٛد مٲلِک چھُ، سُہ چھُ انسان۔ أمِس ووٚن ربن پانے، "ولقد کرمنا بنی آدم وحملناہم فی البر والبحر ورزقناہم من الطیبات۔" کۭتیاہ اوصاف کٔرۍ اللہ تعالیٰ ہن أمۍ سٕنٛدۍ بیان۔ اسہِ ہسا بنوو آنریبل، ریسپیکٹیبل اولاد آدم۔ اسہِ ہسا بنوو یہِ پوٗرٕ صلٲحیت، أمِس دِژ پٹنشل، أمِس دِژ کیپیبلٹی۔ یہِ بنوو کائناتس اندر کیپیبل۔ أمِس نِش چھِ مختلف اوصاف، ییٚمہِ سۭتۍ یہِ خۄشکی ہُنٛد سفر، تٔری ہُنٛد سفر چھُ ہٮ۪کان طے کٔرِتھ۔ مگر رۄبن فرمو امہِ پتہٕ، ثم رددناه أسفل سافلين۔ یہِ انسان یُس ساروی کھۄتہٕ رٕتِس شکلہٕ صوٗرتس منٛز آو پٲدٕ کرنہٕ، یِہوٚے چھُ اسفل سافلینس منٛز دٲخل گژھن وول۔ وۄنۍ کُس چیٖز بچایہِ أمِس؟ رۄبن دیُت تہِ جواب۔ قرآن چھِ غور و تدبر واجِنۍ کِتاب۔ یہِ پرنہٕ وِزِ گژھِ انسان سٮ۪ٹھاہ زیادٕ غور و تدبر کرُن۔ اگر سطحی طور اسہِ قرآن پوٚر، تیٚلہِ یی نہٕ اسہِ قرآنِ مجیدٕچ مسیج سمجھ۔ قرآن چھُ ونان پانے، كتاب أنزلناه إليك مبارك ليدبروا آياته۔ بہٕ چھَس بابرکت کِتاب نٲزِل کرنہٕ آمٕژ، مگر میانہِ نٲزِل کرنُک مقصد چھُ ليدبروا آياته، تاکہ تُہۍ کٔرِو میانٮ۪ن آیاتِ بیناتن پٮ۪ٹھ غور و تدبر۔ اوے ووٚن رۄبن تِمن انسانن یِمو نہٕ اتھ پٮ۪ٹھ غور و تدبر کوٚر کینٛہہ۔ کیٛاہ فرمو رۄبن؟ رۄبن فرمو، أم على قلوب أقفالها۔ کیٛاہ یِہنٛدٮ۪ن دِلن چھا قُلُف لوٚگمُت یا رسول اللہ صلی اللہ علیہ وسلم؟ رۄب فرماوان، اگر دِلٕچ یہِ کجر تہٕ دِلُک یہِ قُلُف چھُو کھولُن، تیٚلہِ چھُ تۄہہِ قرآنِ مجیٖد پرُن۔ اور قرآنِ مجیٖد ییٚلہِ أسۍ پران چھِ، اتہِ چھُ ونان رۄب، یہِ انسان ساروی کھۄتہٕ نچلا طبقس اندر گِرن وول، مگر بچہِ، إلا الذين آمنوا وعملوا۔ بچہِ امہِ انسانیت منٛز اکھ طبقہٕ اکھ، یِہُنٛد تخصص کوٚر رۄبن، یِم تمامو منٛز الگ کٔڑۍ رۄبن۔ فرمووُن، یِم جوڑن دۄن چیٖزن سۭتۍ رشتہٕ، اکھ آسہِ یِمن ایٖمانس سۭتۍ رشتہٕ، بیٚیہِ آسٮ۪کھ اعمالِ صالحاتن سۭتۍ رشتہٕ۔ امہِ بدل کیٛاہ دِ یِمن رۄب؟ فلهم أجر غير۔ وٕچھِو رۄب کیٛاہ چھُ ونان، ایٖمان انن وٲلۍ تہٕ عمل کرن وٲلۍ، یِمن دی اللہ تعالیٰ اتھ بدل اجر، مگر سُہ اجر آسہِ نہ ختم گژھن وول۔ مجلس ہُنٛد گۄڈٕنیُک مقصد چھُ، اسہِ گژھِ آسُن طلب، اسہِ گژھِ رۄب پننہِ اجر و ثواب سۭتۍ نوازُن۔ مسلمانن یِم جنگ آیہِ لڑنہٕ زندگی منٛز در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم، تِم چھِ علماء لیکھان 17 یا 22۔ اکھ گوٚو غزوہ، بیٛاکھ گوٚو سریہ۔ گوٚبُر میٲنۍ تھاوان یاد۔ غزوہ گوٚو یتھ منٛز بذاتہِ ہی شرکت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمنٕے چھِ احادیثن منٛز آمٕژ کتاب گنڈنہٕ، کتاب المغازی۔ سۄ کتاب یتھ منٛز یِمن غزواتن ہُنٛد تذکر چھُ۔ بیٛاکھ گوٚو تِم چھۄکہٕ یِم سوزنہٕ آیہِ مُختٔلِف علاقن کُن، یتھ منٛز نہٕ رسول اللہ صلی اللہ علیہ وسلم ہو پانہٕ کٔر شرکت، تِمن چھِ ونان سریہ۔ کیٛاہ چھِکھ ونان؟ 17 یا 22 غزوات لٔڑۍ پانہٕ رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک یتھ ناو پیوٚو یوم الفرقان، 2 ہجری اندر۔ 2 ہجری اندر چھُ ماہِ رمضان تہِ گوٚمُت فرض۔ 2 ہجری اندر چھُ گۄڈٕنیُک غزوہ گوٚمُت، یتھ أسۍ ونان چھِ غزوہ بدر۔ غزوہ بدر۔ مسلمان چھِنہٕ زٕہٕے تہِ روٗدمٕتۍ جنگ خواہ۔ مسلمانس چھُ ہمیشہِ روٗزمٕژ طلب، بہٕ گژھٕ روزُن امن و شانتی اندر۔ تہٕ اسلامُک مادے چھُ یی۔ اسلامُک مادٕ چھُ ترٛٮ۪ن، سیٖن، لام تہٕ میٖم۔ اتھ چھِ ونان سلم۔ کیٛاہ چھِس ونان؟ رسول اللہ صلی اللہ علیہ وسلم اوس پننِس زمانہ مبارکہس اندر خط سوزان غٲر مسلم بادشاہن۔ تِمن اوس عبارت لیکھان، اسلم تسلم۔ زٕ رٮ۪وایتہٕ چھِ آمٕتۍ، اسلم تسلم، اسلم تسلم۔ تُہۍ کٔرِو اسلام قبول، سلامتی دیٖوٕ پروردگار، امن دیٖوٕ پروردگار، شانتی دیٖوٕ پروردگار۔ کیٛازِ اسلامُک روٗٹ وٲرڈٕے چھُ اسلام چھُ مشتق، اسلام چھُ درٛامتُے سلامہ منٛز، سلامتی منٛز۔ رسول اللہ صلی اللہ علیہ وسلمن اوس نہٕ ارادٕ کینٛہہ أسۍ لڑو، صرف کریاو یِمے اکھ سٹریٹجی اکھ۔ ابو جہل، أمۍ اوس سوٗزمُت اکھ بوٚڑ قٲفلہٕ ابو سفیان سٕنٛدِس قیادتس منٛز۔ تجارتی قٲفلہٕ، تُہۍ أنِو اورٕ زیٖنِتھ، یِم یِم اَسہِ نوجوان اگینسٹ گٔے آور سوسائٹی، اگینسٹ گٔے آور ریلیجن، اگینسٹ گٔے آور فیتھ، یِمن تارو أسۍ سبق فکرِ، أسۍ زینو، پتہٕ کرو یہِ اکانومی أسۍ خرٕچ ہُم ڈاؤن فال کرنہٕ خٲطرٕ۔ یہِ انفارمیشن وٲژ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِمو ہسا چھُ کوٚرمُت اکھ مشورٕ اکھ، یُس یہِ قٲفلہٕ نفع ہٮ۪تھ یی، پونٛسہٕ ہٮ۪تھ یی، یہِ لاگو أسۍ اسلامس تہٕ مسلمانن خلاف۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر سٹریٹجی اکھ، أسۍ ہسا رُکاوہون یہِ قٲفلہٕ اور أسۍ دِمو نہٕ یِمن مکہ واتنہٕ کینٛہہ، یہِ مال وغیرہ یِہُنٛد کرو ہڑپ، تاکہِ مسلمانن پیٚیہِ نہٕ امہِ پتہٕ تِم دۄہ وٕچھِنۍ ییٚمہِ سۭتۍ زن تِمن مشکلات یِن۔ اللہ تعالیٰ سُنٛد اوس کرُن۔ ابو سفیانن سوٗز رٲژے ژوٗرِ سوٗز أمۍ اکھ شخصا اکھ مکۃ المکرمہ، تہٕ تتہِ کٔر تٔمۍ تِم سٲری پریپیئر، قٲفلس چھُ خطرٕ، تُہۍ گٔژھِو ڈِفینڈ تہٕ پروٹیکٹ کرنہٕ خٲطرٕ وٕنکیٚنس یورٕ پنُن فوج ہٮ۪تھ، پنُن تعداد ہٮ۪تھ۔ تہٕ رسول اللہ صلی اللہ علیہ وسلمن پیوٚو غیر ارٲدی طور یہِ جنگ تہِ لڑُن۔ ٲخٕر کار پیوٚو پیغمبر کریم صلی اللہ علیہ وسلمس ڈِفینڈ کرُن۔ اکھ گوٚو ڈِفینسِو، بیٛاکھ گوٚو اوفینسِو۔ تُہۍ سٲری چھِو زانان، یِم سٲری ٲسۍ ڈِفینسِو۔ ڈِفینڈ اوس۔ پیغمبر کریم صلی اللہ علیہ وسلم کٔرۍ وۄنۍ صحابہٕ صٲب تیار، مگر مال چھُ کم، تعداد چھُ کم۔ یُتھُے یِمو نظر ترٲو پننہِ اتھ چھۄکہِ، اتہِ لٔبِکھ 313، 17 یا 19۔ سوارٮ۪ن کُن ترٲوٕکھ نظر، اتہِ لوٚبُکھ 100۔ کٔژ لوٚبُکھ؟ ییٚلہِ 313 چھِ، مِنِمم آیہِ ترٛےٚ ترٛےٚ حصہٕ، ترٛےٚ ترٛےٚ نیرن أکِس أکِس سوارِ پٮ۪ٹھ۔ امہِ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم تہِ آیہِ أکِس سوارِ سۭتۍ۔ اتھ سۭتۍ آیہِ بیٚیہِ زٕ سوار، اکھ اوس حضرت علی، یُس یِمن زامتُر تہٕ پِتُر بوے رضی اللہ تعالیٰ، بیٚیہِ اوس ابو لُبابہ۔ یِمو دۄشوٕے کوٚر مشورٕ، دوٚپُکھ، ہے، یہِ روزِ نہٕ سانہِ خٲطرٕ شایان تہٕ زیبا۔ أسۍ پکو سوارِ پٮ۪ٹھ تہٕ پیدل پکہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن اوس نہٕ احترام۔ احترام گژھِ آسُن کِنہٕ نہٕ؟ لۄکٹٮ۪ن گژھِ بڑٮ۪ن ہُنٛد آسُن؟ آسُن گژھِ۔ نہ، جواب دِیِو، آسُن گژھِ۔ کوٗتاہ؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚمِس لۄکٹِس بوٚڑ تگہِ نہٕ پرزناوُن، سُہ چھُنہٕ میانہِ اُمتُک اُمتی۔ کتھ تٔرۍزیو فکرِ گوٚبرۍ میٲنۍ، تُہۍ چھِو لۄکٹُے یوت زیادٕ ییٚتہِ۔ فرمووُکھ، "ولم يعرف حق كبيرنا فليس منا۔" بٔڑِس تہِ ووٚنُکھ، لۄکٹِس کٔرۍ زِ شفقت۔ دیٖن چھُس بہٕ مُکمل وننہٕ خٲطرٕ ذمہٕ دار۔ فرمووُکھ، "من لم يرحم صغيرنا"، یُس نہٕ لۄکٹٮ۪ن شفقت کرِ، رحم کرِ۔ مگر سۭتۍ فرمووُکھ، ترٛےٚ لفظ چھِ آمٕتۍ، "ولم يعرف حق كبيرنا ولم يوقر كبيرنا ولم أد حق كبيرنا۔" لفظ تھٲیزیو تُہۍ سٲری یاد گوٚبرۍ میٲنۍ، یہِ چھِ ہیٚچھنٕچ مجلس، ییٚتہِ آسہِ نہٕ مخالفت کٲنٛسہِ، یہِ جماعت چھَنہٕ مخالفتٕچ قٲیِل۔ آز چھِ أسۍ نیشنل میٖڈیاہَس پٮ۪ٹھ تہِ بدنام، کٔشیٖرِ منٛز چھِ لایَن مسجدن منٛز۔ آز کوٚر نیشنل میٖڈیاہَن تہِ تِم چیٖز ہاے لایٹ کٔرۍ نا۔ خدا را کٔرۍتو انصاف یتھ قومس سۭتۍ۔ ہیٚچھتو، ہیٚچھنٲیتو، لڑٲے تہٕ جھگڑٕ مہ ژُیتو، ہیٚچھتو تہٕ ہیٚچھنٲیتو۔ میانیو عزیزو، میانیو شفیقو، فرمووُکھ، ییٚمۍ لۄکٕٹۍ نہٕ بڑٮ۪ن ہُنٛد حق ہیوٚچھ، حق زون، ییٚمۍ لۄکٕٹۍ نہٕ بٔڑۍ پننِس احترامس تہٕ ادبس اندر أنۍ، ریش ٲسۍتنس کلس پٮ۪ٹھ، ٹوٗپۍ ٲسۍتنس، نماز ٲسۍتن پران، مگر پننہِ اُمت منٛز کوٚڑ نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میٲنِس اُمتس چھُو یہِ شرف، میٲنۍ اُمت یوٚتام بڑٮ۪ن روزِ احترام کران۔ یتھ اُمتس چھو دۄن چیٖزن منٛز برکت۔ کٔژن چیٖزن منٛز؟ گوٚبرۍ تھاوان یاد۔ فرمووُکھ، البرکۃ مع الجماعہ۔ اتھ چھِ واریاہ معنی۔ وقت چھُنہٕ مےٚ تیوٗت اجازت دِوان، صُبحن چھُ جمعہ تہِ، اس لیے بہٕ چھُس مۄختصرٕے کران۔ فرمووُکھ، برکت چھو جماعتس سۭتۍ۔ کتھ سۭتۍ؟ یہِ گٔے یہِ جماعت تہِ۔ زٕ نفر، ترٛےٚ نفر، 10 نفر سمو پانہٕ ؤنۍ، کرو مۄٹھ مضبوٗط، یہِ تہِ گٔے جماعت، یہِ تہِ گٔے جماعت۔ اکھ فکر چھِ، اتھ منٛز چھِ 1000 نفر کۄلگٲمِس منٛز، یِم بناین پنٕنۍ مۄٹھ اکھ، یہِ تہِ گٔے جماعت۔ کالچن چھُ دستارخوان بِچھاوُن، شامن کھٮ۪وان کوٗر، 7 بجہِ کھٮ۪وان نیٚچوٗ، 8 بجہِ کھٮ۪وان خاندار۔ فرمووُکھ، اتھ لیٚجہِ چھَو نہٕ برکت۔ دستارخوان ٲسۍزیو یکجا بِچھاوان، سٲری بٲژ ٲسۍزیو یکجا کھٮ۪وان۔ وحشی بن حرب، سٲری پٔرِو رضی اللہ تعالیٰ، یہِ چھُ پرُن، اتھ دِل زن پژِ نہٕ۔ ادٕ چھُ أمۍ حضرت حمزہس کوٚڑمُت کرٛیٚہہ نماز۔ کتھ چھےٚ فکرِ تران؟ مگر اللہ تعالیٰ ہن دِژ سعادت، أمۍ اوٚن ایمان۔ کر حض؟ فتح مکہ دۄہ۔ کر اوٚنُن ایمان؟ یہِ تہِ بنیو مسلمان۔ فرموو، ژٕ ما چھُکھ سُے ییٚمۍ میون چچا جان کوٚر شہیٖد؟ اہن حض۔ ڈول ہندہن لالچ دِژنس۔ لالچ چھِ کینٛہہ تہِ کرناوان۔ موبایلس پٮ۪ٹھ چھِ کٲنٛسہِ ہُنٛد عزت لوٚڑ پار یِوان کرنہٕ، اتھ چھِ لالچ پٔتۍ کِنۍ آسان۔ چھےٚ رۄپیہِ 10 آسنس، کرُن فلٲنۍ ذلیل، کرُن فستٲنۍ ذلیل۔ آز چھِ یِہوٚے کٲمہ لُکن، چھکھ نا؟ أمِس تہِ دِژ لالچ ہندہن۔ دوٚپنس، ہے، اگر یہِ دِکھ مےٚ کٔرِتھ، یوٗتاہ مال دِمَے۔ تہٕ أمۍ کوٚر۔ مگر اللہ تعالیٰ گوٚس مہربان، اکھ کوٚرنس توبہٕ قبوٗل تہٕ بیٚیہِ بنووُن صحابی رسول صلی اللہ علیہ وسلم۔ کتھ چھو تۄہہِ فکرِ تران؟ تھوڑا کٔرۍزیو توحیٖد زاننٕچ تہِ کوٗشِش۔ أتھۍ جنگس منٛز یتھ منٛز حمزہ گوٚو شہیٖد، سٲری پٔرِو رضی اللہ تعالیٰ۔ أتھۍ جنگس دوران گٔے دندانہِ مبارک تہِ شہیٖد، رویہِ مبارک تہِ گوٚو زخمی۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھو پتہ زبٲنۍ نبوتس پٮ۪ٹھ کیٛاہ آو؟ زبٲنۍ نبوتس پٮ۪ٹھ آو۔ فرمو، کیف یفلح قوم شجوا نبیہم وکسروا رباعیتہ وہو یدعوہم الی اللہ۔ سُہ قوم کِتھ گژھِ کامیاب، ییٚمۍ قومن زخمی کوٚر پنُن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کٔرنس ڈٮ۪کَے یوت نہٕ کینٛہہ، جبیٖنِ مُبارک تہٕ سرِ مُبارکٕے یوت نہٕ کینٛہہ، یہِ کہِ یِم دندانہِ مُبارک أڑمہٕ، یِم تہِ کرن أڑمن لرِ یِم دند آسان، یِمن چھِ ونان، اکھ گوٚو ثنایہِ اولیٰ، ثنایہِ سفلیٰ، یِمن چھِ ونان رُباعی، یِم اتھ لرِ چھِ۔ یِمن چھِ ونان أسۍ انگریزی پٲٹھۍ کٹنگ ٹیٖتھ، ییٚمہِ سۭتۍ أسۍ ناٹہِ پھوٚل واٹہِ پھوٚل ژٹان چھِنا؟ اتھ لرِ یِم زن چھِ، یِمے دندانہِ مُبارک گٔے شہیٖد۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر برحق صلی اللہ علیہ وسلمس گوٚو سٮ۪ٹھاہ مُشکل۔ فرمووُن، یہِ قوم کِتھ گژھِ کامیاب، ییٚمۍ سرِ مُبارک کوٚر زخمی پننِس پیغمبر صلی اللہ علیہ وسلمس، دندانہِ مُبارک کٔرنکھ شہیٖد۔ خطا چھو پتہ کیٛاہ اوس؟ وَهُوَ يَدْعُوهُمْ إِلَى اللَّهِ۔ خطا اوس اکوے، نہ اوسُکھ وراثت منگان، نہ اوسُکھ مال منگان، نہ اوسُکھ زٔمیٖن منگان، نہ اوسُکھ بتہٕ منگان، نہ اوسُکھ چاے منگان، نہ اوسُکھ رۄپیہِ منگان۔ دپان اوسُکھ، مٲنۍ تون تہٕ زٲنۍ تون پنُن پروردگار۔ بُلاوان اوسُکھ کٔمِس کُن؟ ذاتِ پاکہِ حضرت اللہ۔ مگر تھوڑا تٲرۍزیو مےٚ تہِ کتھ فکرِ تہٕ پانس تہِ۔ وُنہِ چھِ یہِ وننٕے تہٕ رۄبن سوٗز جبریٖل، گژھ میٲنِس پیغمبر صلی اللہ علیہ وسلمس نِش۔ دپُس، "ليس لك من الأمر شيء أو يتوب عليهم أو يعذبهم فإنهم ظالمون۔" ترجمہٕ کرُن، ترجمہٕ ہیٚچھُن، یہِ چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ ضروٗری۔ اگر بہٕ ترجمہٕ کرٕ، تھوڑا چھِ مےٚ تہِ بامبرنٕے پنٕنۍ زٮ۪و، تۄہہِ تہِ آسہِ بامبرنٕے۔ کٲشِر پٲٹھۍ گوٚو، تۄہہِ چھُنہٕ یہِ طاقت، تۄہہِ چھُنہٕ یہِ اختیار۔ ادبہٕ سان ییٚلہِ ونو، تُہنٛدِ خٲطرٕ چھُنہٕ زیبا تہٕ شایان یِمن متعلق یہِ کتھ ونٕنۍ، یِمو ژٕ زخمی کوٚرُکھ، یِمو جبیٖنِ مبارک، یِمو سرِ مبارک، یِمو دندانِ مبارک کٔرۍ شہیٖد۔ یِمن متعلق چھُکھ ونان، یِم کِتھ گژھن کامیاب؟ رۄب چھُے ونان واپس، یہِ چھُنہٕ تُہنٛدِ خٲطرٕ زیبا تہٕ شایان۔ یِمو ژٕ زخمی کوٚرُکھ، یِمو ژٕ خوٗن آلوٗدٕ کوٚرُکھ، یِمو چٲنۍ دندانِ مبارک شہیٖد کٔرِ، تۄہہِ چھَنہٕ اتھارٹی۔ یِمن توبہٕ قبوٗل کریا پروردگار، یِمن عذاب دِیا پروردگار۔ نہ چھُ تُہنٛزِ اتھارٹی اندر یُن توبہٕ قبوٗل کرُن، نہ چھُو تُہۍ یِمن عذاب کرن وٲلۍ۔ ہاں، رۄب چھُے ونان، یِم بنے ظٲلم، یِمو کوٚر میون محبوب زخمی صلی اللہ علیہ وسلم۔ مگر یِمن ظٲلمن توبہٕ قبوٗل کریا پروردگار، یِمن ظٲلمن ہدایت دِیا پروردگار، یہِ چھُنہٕ تُہنٛدِس اختیارس اندر۔ یہِ سورُے تھوٚومُت پننِس قۄدرتس تابع رۄبِ کائناتن۔ کتھ چھا فکرِ تران؟ اگر نہٕ امہِ پتہٕ تہِ کٲنٛسہِ کتھ ترِ فکرِ، پتہٕ کُس یِیَس کتھ سمجھاونہِ؟ یہِ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنگ ہارنُک سبب بنیو خالد بن ولید، یُس نہٕ اوٚتتھ تام مسلمان اوس، یُس ماہر جنگ اوس، یُس تمہِ گاٹھی کِنۍ آو ژوٗرِ ژوٗرِ، ییٚمۍ حملہٕ کوٚر، مسلمان صفن اندر کھلبلۍ مچٲوٕن۔ مگر یہِ خالد بن ولید گوٚو اہم رول کران مسلمان ہارناونس اندر، مسلمانن ڈِفیٖٹ دِنس اندر۔ مگر رۄب سٕنٛز قۄدرت، یِہے زبٲنِ نبوت، یۄس گۄڈٕنیتھ گٔے ونان، یِمن کِتھ دی کامیٲبی پروردگار۔ یِہے زبٲنِ نبوت دیانٲو لقب رۄبِ کائناتن۔ دوٚپُن، خالد گوٚو سیف من سیوف اللہ۔ کتھ تٔرِو فکرِ پانس تہٕ مےٚ تہِ، لڑایہِ تہٕ جھگڑٕ۔ گۄڈٕنیتھ کیٛاہ ووٚنُن؟ دوٚپُن، یہِ قوم کِتھ گژھِ کامیاب؟ یِمو کوٚر زخمی پنُن پیغمبر صلی اللہ علیہ وسلم۔ رۄبن دوٚپُس، یِمن توبہٕ بہٕ قبوٗل کرا، عذاب کرکھا؟ ول بہٕ ہاوے، ییٚمۍ ژٕ زخمی کوٚرُکھ، ییٚمۍ سٕنٛدِس قیادتس اندر مسلمانن ہُنٛد یہِ جنگ گوٚو تبدیل فتح شکستس اندر، ییٚمۍ اتھ منٛز اہم کردار نِبوو، تٔمۍ سٕے دیاناو اتھ زبٲنِ نبوت لقب، یہِ گوٚو سیف من سیوف اللہ۔ یہِ گوٚو رۄب سٕنٛزو تلوارو منٛز اکھ۔ یِہوٚے گوٚو معبوٗدِ برحق تہٕ بندے خاص۔ بندٕ چھُ بندٕ تہٕ معبوٗدِ برحق چھُ معبوٗدِ۔ حمزان کوٚڑ جگر نٮ۪بر۔ اللہ اکبر۔ حمزہ رضی اللہ تعالیٰ عنہ آو نٮ۪بر کڑنہٕ شکمہِ مبارکہٕ اندر۔ یہِ جگرِ مبارک کڑن وول چھُ وحشی بن حرب۔ مگر فتح مکہ گژھنہٕ پتہٕ یِوان یہِ تہِ دوٚپُن، مےٚ چھُو پرٛزناوان یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، ژٕ ما چھُکھ وحشی؟ آ، بٕے گوس وحشی یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض گوٚو احساس، مےٚ حض گٔے ندامت، مےٚ حض گٔے شرمندگی۔ بعد از اسلام قبول کرنے فرموس، دروازٕ ہیٚکی نہٕ ہدایتُک بند کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گژھ، چون گۄناہ تہِ چھُ معاف کران، گژھ، چٲنۍ حرکت تہِ چھُ معاف کران محمد رسول اللہ صلی اللہ علیہ۔ یِہوٚے چھُ یِوان ابن ماجہ، ییٚلہِ تُہۍ کتاب الاطعمہ پٔرِو۔ دوٚپُن، أسۍ چھِ کھٮ۪وان یا رسول اللہ، انا ناکل ولم نشبع، أسۍ چھِ کھٮ۪وان مگر یَڈٕے نہٕ کھسان یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، بہٕ وَنے، گۄڈٕنیتھ چھُے ژےٚ اکھ ادب ہیٚچھناوان رسول اللہ صلی اللہ علیہ وسلم۔ اکھ ٲسِو تُہۍ کھٮ۪وان مےٚ باسان الگ الگ، اکھ ٲسِو تُہۍ کھٮ۪وان مےٚ باسان الگ الگ، بیٚیہِ چھُے بیٛاکھ مشورٕ دِوان، ہدایت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ ٲسۍزیو کھٮ۪نہٕ برونٛہہ پران بسم اللہ۔ کیٛاہ ٲسۍزیو پران؟ صرف بسم اللہ۔ درسگاہ چھُ امے خٲطرٕ، اجتماع چھُ امے خٲطرٕ۔ اگر الرحمن الرحیم ہُرو، تیٚلہِ کٔر نہٕ اَسہِ تعلیٖم پٮ۪ٹھ مکمل عمل۔ بظٲہِر چھِ أسۍ خۄش گژھان، ییٚمہِ ساتہٕ أسۍ مزید چھِ ہُرراوان پننٮ۪ن وظٲیفن تہٕ کلماتن۔ وَلہٕ حظ، غلط کیٛاہ چھُ؟ وۄنۍ قرآنٕے چھُنہ، أسۍ چھِنہ یی پران، أسۍ چھا بیٚیہِ کینٛہہ پران؟ مگر مُسلمانس چھِ سرحد اکھ گنڈنہٕ آمٕژ، لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ۔ گوٚبرا ژھۄپ، ییٚمہِ ساتہٕ تُہۍ اتھ سرحدس منٛز پنُن پان ژونوٕ، تۄہہِ چھُنہٕ سرحد نٮ۪بر نیرُن۔ ییٚتٮ۪س بسم اللہ، تتٮ۪س بسم اللہ۔ اگر تُہۍ الرحمن الرحیم پرو، بظٲہِر چھِ اللہ تعالیٰ سٕنٛدۍ اوصاف، بیٚیہِ چھِ صیغہ مبالغہ، یِمو عربی پوٚرمُت آسہِ، صیغہ مبالغہ، دۄشوے صفت، یِم چھِ مبالغہس پٮ۪ٹھ دلالت کران۔ مگر بتہٕ کھٮ۪نہٕ وِزِ، چاے چٮ۪نہٕ وِزِ، غذا کھٮ۪نہٕ وِزِ چھُ پرُن صرف بسم اللہ۔ اگر پوٚر الرحمن الرحیم، تیٚلہِ پٔکۍ أسۍ برونٛٹھ۔ یِہوٚے چھُ وضوٗ وِزِ تہِ۔ وضوٗ وِزِ تہِ فرمووُکھ، لا وضوء لمن لم یذکر اسم اللہ۔ تٔمِس تہِ چھُنہٕ وضوٗ ییٚمۍ نہٕ وضوٗ وِزِ پوٚر کیٛاہ؟ بسم اللہ۔ مگر صرف بسم اللہ۔ اگر الرحمن الرحیم پوٚر، تیٚلہِ پٔکۍ أسۍ برونٛٹھ۔ فرموو، سٲنۍ تعلیٖم چھے گۄڈٕنِچ۔ اکھ پٔرۍزیو بسم اللہ، بیٚیہِ کھیٚیزیو یکجاہ۔ بیٚیہِ کھیٚیزیو۔ سُہ کیٛاہ گوٚو؟ ترٛامہِ منٛز تہِ ہٮ۪کو یکجاہ کھٮ۪تھ، دسترخوانس پٮ۪ٹھ تہِ ہٮ۪کو یکجاہ کھٮ۪تھ۔ ژور ژور بیٖتن، پانٛژھ پانٛژھ بیٖتن، کانٛہہ پرواے چھُنہٕ۔ أکسٕے پلیٹس منٛز الگ الگ کھیٚیتن۔ یُس کٔشیٖرِ منٛز تصور چھُ، ژور کھیوٚن چھُ سُنت، یہِ چھِ بُنیٲدی طور ان پڑھگی اَسہِ۔ کُنہِ جایہِ چھُنہٕ لیکھِتھ حدیثس منٛز ژور کھیٚنۍ چھُ سُنت۔ دسترخوان گژھِ کُنُے آسُن، پتہٕ تُہۍ ژور ژور کھیٚیتو، پانٛژھ پانٛژھ کھیٚیتو، شےٚ شےٚ کھیٚیتو، پتہٕ تُہۍ پلیٹن منٛز الگ الگ کھیٚیتو۔ سُنت چھُ دسترخوان بِچھاوُن۔ سُنت کیٛاہ چھُ؟ بیٚیہِ چھُ سُنتٕچ تعلیٖم، 10 بٲژ چھِ گرس منٛز، دَہوَے بٲژ ترٲیِن دسترخوان یکجاہ، یکجاہ کھیٚیِن، بسم اللہ کٔرِن یکجاہ، الحمدللہ تہِ کٔرِن یکجاہ۔ سُہ کیٛاہ گوٚو؟ یُس ییٚمہِ ساتہٕ کھیوٚن لگہِ دسترخوانس پٮ۪ٹھ، سُہ کٔرِن تمہِ ساتہٕ بسم اللہ۔ ییٚمۍ مۄکلو، مٲلۍ مۄکلو برونٛٹھ، نیٚچی مۄکلو برونٛٹھ، دۄشوے مٲلۍ پٔتھٕر پٔرِن دعا، الحمد للہ الذی اطعمنی ھذا ورزقنیہ من غیر حول منی ولا قوۃ۔ الحمد للہ حمدا کثیرا طیبا مبارکا غیر مکفی ولا مودع ولا مستغنی عنہ ربنا۔ مگر 750 ؤری گُزرنہٕ پتہٕ تہِ چھِ وُنہِ کٔشیٖرِ منٛز 90% پران الحمد للہ رب العالمین تہٕ آمین۔ الحمد للہ رب العالمین تہٕ تُہۍ مہ گٔژھنو ہتک، تُہۍ میٲنۍ گوٚبٕرۍ بُزرگ۔ 750 ؤرین کوٚر نہٕ وُنہِ اَسہِ کھٮ۪نُک دُعا یاد۔ أسۍ چھِ بحث کرنہِ درٛٲمٕتۍ۔ أسۍ چھِ مناظرٕ بٲدی کرنہِ درٛامٕتۍ۔ أسۍ چھِ أکِس اکھ تذلیل تہٕ تحقیٖر کرنہِ درٛامٕتۍ۔ ییٚمہِ قومن نہٕ 750 ؤرین ہیوٚچھ، اما ییٚلہِ بہٕ غذا مۄکلاو، مےٚ کُس دُعا چھُ پرُن، سُہ کیٛاہ دعویٰ کرِ بہٕ چھُس وفادار؟ ہیٚکیٛاہ کٔرِتھ؟ تتہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ یِتھ پٲٹھۍ ییٚتہِ چھِ۔ اللہ تعالیٰ کٔرِن یِمن ذمہٕ دارن ہٕنٛز یہِ ذمہٕ دارانہٕ حیثیت قبوٗل، تہٕ یِمن ہٕنٛز یہِ محنت، اُستادن ہٕنٛز، یِمن ہٕنٛز کٔرِن قبوٗل۔ یِتھ پٲٹھۍ تۄہہِ ییٚتہِ چھُو بہار، اتھ بہارس کٔرنیو مزید برکت پروردگار۔ اتھ تھٲیزیو یِمن سادن، سٲدِ ہُکھا؟ نہ زورٕ پہن ؤنِو، سٲدِ ہُکھا؟ بلا لحاظ مسلک و جماعت۔ گامُک یُس تہِ لڑکہٕ دیندار آسہِ، حنفی مکتبہ فکرس سۭتۍ آسہِ، لول گژھٮ۪س بَرُن، نالہٕ موٚت گژھٮ۪س کَرُن۔ یہ ضروری نہیں اہل حدیث ہونا چاہیے، کس نے کہا؟ اہل حدیث گژھِ آسُن۔ حنفی لڑکہٕ ٲسِن دیندار، حنفی کوٗر ٲسِن دیندار، حنفی درسگاہ ٲسِن، اہل حدیث درسگاہ ٲسِن، ییٚتہِ تہِ قرآن و سنت پرناونہٕ آسہِ یِوان، تِمن گژھِ لول بَرُن۔ لول اوس بران دیندار نوجوانن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان اوسُکھ، تُہۍ چھِو سٮ۪ٹھاہ قۭمتی، یِہوٚے چھُ ایسٹ۔ مگر بدقسمتی چھِ، بدقسمتی چھِ، کٔشیٖرِ اندر چھِ حالت، 6 لچھ کھۄتہٕ زیادٕ بچہِ تہٕ بچی چھِ ڈرگ ایڈکٹ وٕنکیٚنس۔ کۭتیاہ؟ پیرواڑِ منٛز چھِ 6 لچھ کھۄتہٕ زیادٕ بچہِ تہٕ بچی شراب چٮ۪وان، زار گِنٛدان، ٲفیٖن کھٮ۪وان۔ مگر نہ چھُ توجہ مٲلِس، نہ چھُ توجہ علماہن، نہ چھُ توجہ جماعتس، نہ چھُ توجہ باقین۔ سٲری چھِ گپ شپس اندر أکِس اکھ ٹیٖز کران، تذلیٖل کران، تحقیٖر کران۔ سُہ وازٕے چھُنہٕ از سامعیٖنن تہِ خۄش گژھان یتھ منٛز نہٕ مخالفت آسہِ۔ اہل حدیث مولوی چھُ اننہٕ یِوان، أمِس چھُ برونٛٹھٕے یِوان وننہٕ، ییٚتہِ چھِ حنفی کُنہِ ترٲوزٮ۪کھ نہٕ۔ حنفی مولوی چھُ یِوان، أمِس چھِ برونٛٹھٕے ونان، ییٚتہِ چھِ اہل حدیث۔ تِم کتہِ چھِ اہل حدیث ونان؟ دپان چھِس، ییٚتہِ چھِ غٲر مقلد۔ أڑۍ چھِس ونان، ییٚتہِ چھِ کۄٹہٕ۔ تیُتھ پٔرۍزِ واز، تِم گژھن نہٕ روزٕنۍ تھوٚد وۄتھُن لایق۔ نہ مولوی سٕے حٲصِل، نہ چھُ انتظامیہ سٕے حٲصِل۔ 20,000 خرچٲوتن انتظامیہ، 30,000 خرچٲوتن، بتہٕ ٲسۍتن سَتہِ سِنۍ۔ مولویَن گوٚژھ دیُن کموٕے سِنیو، کیٛازِ یِم چھِنہ پران زیادٕ۔ ییٚلہِ یِمن تہِ تُہۍ سَتہِ سِنہِ دِیِو، پتہٕ کیٛاہ پرن یِم؟ اکھ زٕ سِنۍ گٔیے ٹھیٖکھٕے توتہِ۔ مگر ییٚلہِ مولویَن ہٕنٛز مجلس تہِ وٕچھان، تتہِ چھا پتہٕ کمی آسان کینٛہہ؟ کمی چھا آسان؟ تِمن تہِ چھِو تُہۍ ستھ ستھ سِنۍ رنان، کیٛازِ چھِوکھ رنان؟ تِم ییٚلہِ واز چھِ پران، تِمن دِیِو سِمپل۔ کیٛازِ دِیُکھ سِمپل؟ تاکہِ تِم ہیٚکن صُبحن ؤنِتھ، أسۍ ہسا چھِ سِمپلسٹی پسنٛد کران، سادگی پسنٛد۔ مگر ماحول گوٚو تیُتھ، مولویَس تہِ چھِ خاندارِنۍ، مولویَس تہِ چھِ کوٗر، مولویَس تہِ چھُ نیٚچوٗ، مولویَس تہِ چھُ مول موج، مولویَس تہِ چھِ بیٚنہِ بوے۔ أمِس تہِ چھُنہٕ وۄنۍ چلان کینٛہہ۔ دَپان چھُس، نہ، ہُمو اوٚن 300 ہُنٛد ڈَبہٕ، ژےٚ تہِ چھُے اَنُن 400 ہُنٛد۔ ہُمو تھوٚو عام جوٗس، ژےٚ تہِ چھُے تھاوُن خاص جوٗس۔ ہُمو کٔرۍ 3 کوینٹل، ژےٚ چھُے کَرٕنۍ۔ ییٚمے سوسایٹی ہُنٛد چھُنہ مولوی صٲب تہِ۔ مولوی صٲبنِس گرس تہِ پیٚیہِ چانہِ امہِ چیٖزُک اثر۔ أمِس تہِ مانہِ نہٕ کوٗر کینٛہہ، أمِس تہِ مانہِ نہٕ نیٚچوٗ کینٛہہ، أمِس تہِ مانہِ نہٕ مول موج کینٛہہ، أمِس تہِ مانہِ نہٕ بیٚنہِ بوے کینٛہہ۔ یہِ تہِ چھُ ییٚمہِ سوسایٹی ہُنٛد اکھ حصہٕ اکھ۔ أمِس تہِ چھِ یِم چیٖز پٮ۪وان پتہٕ چار و ناچار قبوٗل کرٕنۍ۔ چار و ناچار قبوٗل۔ گوٚبٕرۍ میٲنۍ، عزیٖز میٲنۍ، شفیٖق میٲنۍ، یار میٲنۍ۔ فرموس، گۄڈٕ ٲسۍ پران بسم اللہ، پتہٕ ٲسۍزیو کھٮ۪وان یکجا، دۄن چیٖزن منٛز چھو برکت۔ ییٚتھس مےٚ کتھ ترٲو۔ البرکۃ مع الجماعہ۔ یِکوٹ کھٮ۪نس اندر چھو برکت، یِکوٹ روزنس اندر چھو برکت۔ ملتس دِیِو واٹھ، مسلمان روٗزِو، حنفی، شافعی، مالکی، حنبلی، سٲری روٗزِو یکجا۔ تیٚلہِ لٔبِو تار، نتہٕ گٔژھِو پار۔ کِہیٖنۍ ہیٚکِو نہٕ کٔرِتھ کائناتس اندر، وبالی زوالی۔ فٹ بالہِ ہٕنٛدۍ پٲٹھۍ گِنٛدنیو، کِک ژھٕننیو، اور وجوٗدٕے گژھِوٕ ختم اگر نہٕ پانہٕ ؤنۍ روٗزِو نم تہٕ برکت چھو جماعتس سۭتۍ۔ یہِ جماعتس چھُ معنی واریاہ، جماعتس چھُ واریاہ معنی۔ یکجا روٗزِو سٲری مسلمان۔ وۄنۍ یِمو سفید پلو چھِو لٲگمٕتۍ، تِم تہِ روٗزتو اکوے وۄنۍ۔ اہل حدیثو، تُہۍ تہِ روٗزتو اکوے وۄنۍ، متہٕ گٔژھتو ونڈٕ بٲزی منٛز۔ جماعت چھو جماعت نمبر 1۔ نمبر 2، البرکۃ مع اکابرکم۔ برکت چھو زِٹھٮ۪ن منٛز۔ کمن منٛز؟ گوٚبرو، یاد ہسا تھٲیزیو۔ اتہِ چھُ 60 وُہُر مول گرٕ، اتہِ چھُ 60 وُہُر موج گرٕ۔ اتہِ چھُس نہٕ کلام تگان، مگر یوٚتام زِٹھۍ چھِو گرن منٛز، توٚتام کٔروٕ برکت بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ادٕ چھِ یِم ان پڑھ، ادٕ چھِ یِم ادبہٕ کِنۍ کمزور، مگر یِم زِٹھۍ چھِو شوٗب تہٕ یہِ چھو برکت گرن اندر۔ بیٚیہِ یِم سوسایٹی منٛز زِٹھۍ چھِو، تِم علماء چھا، تِم دٲنِشور چھا، تِم مُفکِر چھا، تِم وۄستاد چھا، تِم جماعتن ہٕنٛدۍ زِٹھۍ چھا، یِمن احترام کرُن چھو برکتس دعوت دِنۍ۔ ییٚمۍ قومن زِٹھٮ۪ن ہُنٛد دستار وول، سُہ قوم ہیٚکہِ نہٕ ترقی کٔرِتھ۔ سُہ قوم ہیٚکہِ نہٕ ترقی کٔرِتھ۔ تتھ قومس چھُنہٕ برکتُک وعدٕ۔ از چھا زِٹھٮ۪ن دستار تھاونہٕ یِوان کِنہٕ دستار والنہٕ یِوان؟ یِم لۄکٕٹۍ چھِ سگریٹ چٮ۪وان آسان، اللہ تعالیٰ چھُ بہتر زانان۔ زِٹھۍ چھِ برونٛٹھ کِنۍ نیران، اگر نہٕ ہٮ۪س کرِ، سگریٹ 10 ترٛاونس ٲسس منٛز، ایلکوڈِن تہِ کرٮ۪س نہٕ فرقٕے۔ سٲرٕے ایلکوڈِن تہِ اگر چیٚیہِ، توتہِ گژھٮ۪س نہٕ فرقٕے۔ مگر بہٕ چھُس پننہِ گامٕکۍ گواہ، پننِس گامس منٛز۔ تتہِ اوس زِٹھٮ۪ن ہٕنٛز اکھ مجلس لگان، تتہِ اوس سیٲسی طور تہِ سون گام روٗدمُت اکھ تاریخ اکھ۔ تتھ ٲس تتھ تِہنٛدِس دُکانس پٮ۪ٹھ زِٹھۍ آسان گامٕکۍ فٲصلہٕ وغیرہ کران۔ تپٲری اوس اَسہِ گرٛٹہٕ، ییٚتہِ أسۍ اوٹ ٲسۍ پِشان، سوٚت ٲسۍ پِشان۔ ییٚلہِ یہِ موج میٲنۍ، ہمشیر میٲنۍ، کانٛہہ تہِ خاتوٗن گامٕچ وٕچھِ ہے، اَتہِ چھُ حٲج صٲب، اَتہِ چھِ زِٹھۍ گامٕکۍ۔ گنٹس پیٚیہِ ہے أمِس ماجہِ پرٛارُن، أمِس کورِ پرٛارُن، مگر أمِس اوس نہٕ تگان أمِس حٲج صٲبس برونٛہہ کِنۍ پکُن۔ أمِس پیٚیہِ ہے پۄیہِ ٹھیلٕے پتھر، اگر أمِس حٲج صٲبس کُن نظر پیٚیہِ ہے۔ یہِ گامٕچ کوٗر تہٕ ہمشیر ییٚلہِ کنگے والہِ ہے، سادگی ٲس، برٛاندس پٮ۪ٹھ ٲسۍ بیٚہوان کنگے والنہٕ خٲطرٕ۔ اگر اچانک یی ہے ممہٕ کاک، شابان کاک یی ہے اپٲرۍ، اگر نہٕ أمِس سکارف، اگر نہٕ أمِس دٔج ؤج یی ہے اَتھِ، یہِ ٲس تُلان پھٮ۪رن نوٚٹ، تھاوان ٲس پننِس، دپان ٲس، "شابان کاک آو اپٲرۍ۔" اتھ سادگی تہٕ اتھ حیاہس اوسُکھ دِوان بدلہٕ پروردگار۔ 12 12 شُرۍ، ٲٹھ ٲٹھ شُرۍ اوسُکھ سوزان پروردگار۔ نہ اوس دوا پھوٚل پٮ۪وان کھیوٚن، توٚتام ٲسۍ کنزس منٛز آسان کیٛاہ دانہِ مٕنان، یوٚتتھ تامَتھ دوٚیِم بچہِ، ترٛیٚیِم بچہِ، ژوٗرِم بچہِ تہِ اوس سوزان۔ نہ ٲس ہشہِ، نہ ٲس ہیہَر بابس، نہ ٲس زِٹھٮ۪ن لگان توٚتام پتہ۔ دپان میٖمس، دپان کلثومس، دپان فاتس چھُ زومُت دوٚیِم بچہِ تہِ، مگر مےٚ نا۔ نہ اوس پٮ۪وان دوا پھوٚل کھیوٚن، نہ اوس پٮ۪وان مِس کنسلٹ کرٕنۍ، نہ اوس پٮ۪وان ڈاکٹر کنسلٹ کرُن، پنٕنۍ دستگیٖری اوس کران ذاتِ پاکہِ حضرتِ اللہ۔ از چھُ یُتھُے پَے چھِ لگان، أمِس ہسا دیُت امانت پروردگارن، مِس کنسلٹ یِوان کرنہٕ، ڈاکٹر کنسلٹ یِوان کرنہٕ، سُہ ونان برابر چھُ 7 رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھ شۄنٛگُن، نتہٕ واتہِ بچس وجہ، وجہ۔ تِمن منٛز اوس حیا، تِمن منٛز اوس زِٹھٮ۪ن ہُنٛد شرم، از مۄکلے۔ از میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، میانیو یارو، میانیو دوستو، حضرت علی رضی اللہ تعالیٰ عنہ، ییٚتھس مےٚ کتھ ترٲو، بیٚیہِ ابو لبابہ رضی اللہ تعالیٰ عنہ، یِمو دوٚپ، زیُٹھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ہٮ۪کو نہٕ سوارِ پٮ۪ٹھ کھٔسِتھ، أسۍ ہٮ۪کو نہٕ سوارِ پٮ۪ٹھ کھٔسِتھ۔ یِمو ووٚن، تُہۍ زٕ میٲنۍ یار چھِو نہٕ میانہِ کھۄتہٕ طاقتور۔ ییٚلہِ تُہۍ پٔکِو پیدل، پیدل پکنُک طاقت چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اصوٗل پسند پیغمبر، با اصوٗل پیغمبر صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمہِ ساتہٕ تُہۍ وٲری کھسنس، تُہۍ کھٔسۍزیو، ییٚمہِ ساتہٕ مےٚ وٲری کھسنس، بہٕ کھسہٕ، ییٚمہِ ساتہٕ مےٚ وٲری پیدل پکنس، بہٕ پکہٕ پیدل، ییٚمہِ ساتہٕ تۄہہِ یی وٲرۍ پیدل پکنس، تُہۍ پٔکۍزیو پیدل۔ بہٕ چھُس نہٕ تُہنٛدِ کھۄتہٕ کمزور کینٛہہ۔ یِمو ووٚن، یہِ نہ حض چھُ طاقتُک تہٕ کمزوری ہُنٛد معاملہٕ، یہِ چھُ احترامُک، ادبُک معاملہٕ، زِچھرُک معاملہٕ۔ تُہۍ چھِو سانہِ دِلٕکۍ قرار، تُہۍ چھِو سانٮ۪ن چشمن ہٕنٛدۍ شہجار، یا رسول اللہ صلی اللہ علیہ وسلم۔ لہذا اسہِ کتہِ چھِ یہِ غٲرت، أسۍ آسو سوارِ پٮ۪ٹھ تہٕ تُہۍ ٲسِو پیدل۔ مگر یُس لفظ یورٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، سُہ تھٲیتو یاد۔ فرموکھ، میانیو عزیزو، میانیو شفیقو، ادب گوٚو پوٚز، احترام گوٚو پوٚز، مگر بہٕ محمد صلی اللہ علیہ وسلم، ما أغنى عن الأجر منكما۔ اے میانیو گوٚبرو، میانیو یارو، تۄہہِ دۄن مقابل چھُنہٕ اجرٕ نِش بے نیاز محمد رسول اللہ صلی اللہ علیہ وسلم۔ تھوڑا کرٕ بہٕ اِلابریٹ یہِ۔ اَمیُک معنی گوٚو، ییٚلہِ تۄہہِ عملہِ ہٕنٛز ضروٗرت، اجر و ثوابٕچ ضروٗرت، اجر و ثواب زیننہِ آمُت دُنیٲوی زندگی اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمل چھنہٕ تۄہہِ اوت کرٕنۍ، عمل کرنہِ چھُ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ چھےٚ میٲنۍ گوٚبرۍ فکرِ تران؟ امیُک مطلب گوٚو، گۄڈٕنیُک مقصد چھُ یِمن مجلسن ہُنٛد، اسہِ گژھِ اجر و ثواب بخشُن پروردگار۔ کیازِ رۄبن کوٚر وعدٕ، ییٚمۍ ییٚتہِ کمٲیِتھ تھوو، تٔمۍ سٕے آسہِ لوننُک دۄہ تمہِ دۄہ۔ ییٚتہِ چھُ کمٲیِتھ تھاوُن، شامن یی موقعہٕ، دِگرن یی موقعہٕ۔ تۄہہِ رٮ۪تس منٛز اکہِ لٹہِ یی مسجدِ منٛز اجتماع کرنُک موقعہٕ یا دۄیہِ لٹہِ یی موقعہٕ۔ پننِس ضلع جمعیتس سۭتۍ گژھِ رٲبطہٕ کرُن، 12 خطیب گژھنکھ 12 رٮ۪تن ہٕنٛدۍ، رٮ۪تس منٛز گژھِ اکہِ لٹہِ اکھ اجلاس کرُن۔ کیازِ؟ دوٚیِم مقصد چھُ ییٚمہِ مجلس ہُنٛد اصلاح نفس، یتھ دلس تہِ چھِ کھے کھسان، یِتھ پٲٹھۍ ششترس چھِ کھے کھسان، یہِ دل تہِ چھُ پولیوٗٹِڈ گژھان، یِتھ پٲٹھۍ ہوا چھُ پولیوٗٹِڈ گژھان، یِتھ پٲٹھۍ آب چھُ پولیوٗٹِڈ گژھان، یہِ دل تہِ چھُ غلاظتُک شکار گژھان، گندگی ہُنٛد شکار گژھان۔ تِمو کوٚر عرض، یہِ ششترٕچ کھے چھِ أسۍ کھارٕ وانہٕ منٛز دوٗر کران، ییٚلہِ کھارس نِش نِوان۔ ییٚلہِ دِلس کھے کھسہِ، أسۍ کیٛاہ کرو؟ دِلٕچ کھے گژھِ نہٕ شمپوٗ سۭتۍ دوٗر کینٛہہ۔ دِلٕچ کھے گژھِ نہٕ کھٔسِتھ صابن دِنہٕ سۭتۍ جسمس دوٗر۔ اگر دِلٕچ کھے چھِو یژھان ژٔلراوٕنۍ، اگر دِلٕچ غلاظت چھِو یژھان دوٗر کرٕنۍ، تیٚلہِ چھِ یِم مجلس ضروٗری بُلاونہِ۔ دِل اگر یژھان چھُ صاف کرُن، تیٚلہِ چھُ ضروٗری کتاب و سنت چہِ مجلس بُلاونہِ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، ییٚلہِ ژےٚ تہٕ مےٚ چھُ غلط گژھان، ژےٚ تہٕ مےٚ، تِم ٲسۍ معصوم عن الخطا۔ تِمو فرمو، ییٚلہِ مومنس چھُ غلط گژھان، اذا اذنب المؤمن، مسلمانس تہٕ مومنس تہِ ہیٚکہِ گۄناہ گٔژھِتھ۔ کیٛاہ ہیٚکٮ۪س گٔژھِتھ؟ مگر فرمووُکھ، پرٛٮ۪تھ کُنہِ چیٖزس چھِ پنٕنۍ پنٕنۍ اثرات۔ فینس چھِ پنٕنۍ اثرات، بجلی بتہِ چھِ پنٕنۍ اثرات، تریشہِ چھِ پنٕنۍ اثرات، ونٛدس چھِ پنٕنۍ اثرات، رٮ۪تہٕ کٲلِس چھِ پنٕنۍ اثرات۔ یِتھے پٲٹھۍ فرموو، گۄناہس تہِ چھِ پنٕنۍ اثرات۔ ییٚلہِ گۄناہ چھُ گژھان ژےٚ تہٕ مےٚ، فرمووُکھ، نکتة سوداء فی قلبہ۔ گۄناہ گژھنٕچ چھِ تٲر تہٕ دِل چھُ گژھان کرٛہُن، دِلس چھُ کھسان داغ۔ دِلس کیٛاہ چھُ کھسان؟ دارمدار کتھ پٮ۪ٹھ چھُ؟ دارمدار کتھ پٮ۪ٹھ چھُ؟ دِلس پٮ۪ٹھ۔ اگر دِلٕے اوس غلاظت سۭتۍ بٔرِتھ، نیٚبٕرۍ ٲسۍتن صدٕرۍ لٲگِتھ، نیٚبٕرۍ ٲسۍتن قۭمتی لباس لٲگِتھ، کاراکُلی ٲسۍتن دِتھ، اگر دِلس منٛز ٲس غلاظت، یہِ نیٚبرِم صفٲیی دِیا کینٛہہ فٲیدٕ؟ دِیا؟ دِل گژھِ نا صاف آسُن؟ کیٛازِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ان اللہ لا ينظر الى صورکم ولا اموالکم۔ یہِ کہِ یِمن شکل صوٗرتن تہٕ یتھ مال و دولتس چھُنہٕ وٕچھان پروردگار۔ کرٛہُن ٲسۍتن کانٛہہ، سفید ٲسۍتن کانٛہہ، وۄدُل ٲسۍتن کانٛہہ، گیٚنہِ ٲسۍتن کھٔژمٕژ أکِس ٲسۍتن، پنُن پان واریاہ زیادٕ کمزور شکل صوٗرتہٕ کِنۍ، یِم چیٖز چھِنہٕ رۄبس نِش معیار تہٕ مقام تھاوان۔ حضرت علی اوس یژھان فتح مکہٕکۍ دۄہ رضی اللہ تعالیٰ عنہ، یتھ چھتس پٮ۪ٹھ کھسہٕ ہا بٕے، بٕے دِمہٕ ہا گۄڈٕنِچ بانگ کعبۃ اللہ کِس چھتس پٮ۪ٹھ، ییٚلہِ فتح مکہ کوٚرُکھ۔ اکہِ طرفہٕ اوس پِتُر برادر، بیٚیہِ طرفہٕ اوس زامتُر، بیٚیہِ طرفہٕ اوس زانن وول تہِ واریاہ، مگر اللہ تعالیٰ ہس آیہِ پسند، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ زُبٲنۍ مُبارک آو، "أین بلال، بلال کتہِ چھُ؟" ییٚلہِ بلال کھوٚت کعبہٕ کِس چھتس پٮ۪ٹھ بانگ پرنہٕ خٲطرٕ، عتاب بن اسید چھِ لیکھان، دپان، اگر یہِ موقعہٕ میٲنۍ بٕڈبب، میٲنۍ پرٛٲنۍ وٕچھِ ہا، واریاہن یی ہے کرٛیٚہہ نماز پھٹِتھ۔ تِم ٲسۍ نہٕ بلالس برونٛٹھ کِنۍ دِوان نیرنہٕ۔ تِم ٲسۍ دپان، أسۍ گژھو سوشلی ڈِگریڈ۔ کتھ تھٲیزیو یاد، سوشلی ڈِویلیو۔ اگر اسہِ برونٛٹھ کِنۍ درٛاو کُس؟ بلال رضی اللہ تعالیٰ عنہ۔ عتاب بن اسید چھُ ونان، اگر سٲنۍ پرٛٲنۍ وٕچھِ ہن فتح مکہٕکۍ دۄہ بلالس کعبۃ اللہ کِس چھتس پٮ۪ٹھ بانگ پران، کرٛیٚہہ نماز یی ہٮ۪کھ پھٔٹِتھ۔ مگر اللہ تعالیٰ چھُنہٕ رنگن وٕچھان کینٛہہ۔ اللہ تعالیٰ ہن وٕچھ اخلاص، اللہ تعالیٰ ہن وٕچھ تقویٰ بلال سُنٛد۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ زُبٲنۍ درٛاو، "أین بلال، بلال کتہِ چھُ؟" فرمووُن، "لبیک و سعدیک، حٲضِر چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔" فرمووُس، "گژھ چھتس پٮ۪ٹھ، کر صدا بلند، اللہ اکبر، اللہ، بوزن وول چھُے محمد رسول اللہ۔" کہِ یہِ گژھِ صاف آسُن۔ مگر یتھ تہِ چھِ غلاظت نال ولان، یتھ تہِ چھِ گندگی نال ولان، یہِ تہِ چھُ پولیوٗٹِڈ گژھان۔ فرموو، غلط گژھنٕچ چھِ تٲر، یہِ چھُ گژھان کرٛہُن یہِ دِل۔ ییٚلہِ یہِ کرٛہُن گوٚو، پتہٕ اَن تہٕ ژٕ قۭمتی شمپوٗ، قۭمتی صابن، پٮ۪ٹھ تھاو تس انڈر شٲرٹ لٲگِتھ، قۭمتی کاٹن لاگ تہٕ پٮ۪ٹھٕ، مگر یہِ دِلُک داغ نہ چھُ پلوو سۭتۍ، نہ چھُ صابنہِ سۭتۍ دوٗر گژھان۔ اتھ چھُ یہِ رسول فرماوان صلی اللہ علیہ وسلم۔ فرماوان چھِ، یہِ گژھِ دِل صاف کمہِ سۭتۍ؟ ہو تہِ ووٚن قرآن، انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم۔ فرمووُکھ، مومنن ہٕنٛدِس دِلس چھِ تھر وۄتھان اکے چیٖزٕ سۭتۍ، تتھ چھنہٕ وۄتھان تھر چانہِ تہٕ میانہِ سۭتۍ کینٛہہ۔ فرمووُکھ، مومنن ہُنٛد دِل چھُ کانپان، ییٚلہِ تِمن پرنہٕ چھِ یِوان اللہ تعالیٰ سٕنٛز ذِکر، اللہ تعالیٰ سٕنٛز کِتاب۔ یتھ دِلس چھُ رنگ بدلان، یہِ دِل چھُ اللہ تعالیٰ سُنٛد فرما بردار بنان، ییٚلہِ قرآن چھُ پرنہٕ یِوان، ییٚلہِ حدیث چھُ پرنہٕ یِوان۔ یُتھُے یہِ مجلس منٛز چھُ یِوان، أمِس چھِ پنٕنۍ 30 ؤری تہٕ 40 ؤری پٮ۪وان یاد۔ دپان، مےٚ تہِ چھُ دِل کوٚرمُت گنٛدٕ 30 ؤرین تہٕ 20 ؤرین۔ اَتے چھُس حدیث، تتہِ چھِ ہٲیِتھ، ییٚلہِ دِل گنٛدٕ آسہِ گوٚمُت، پتہٕ کیٛاہ کرٮ۪کھ کٲم؟ فَإِن تَابَ وَنَدَمَ وَاسْتَغْفَرَ صُقِلَ قَلْبُهُ۔ ترٛےٚ چیٖز دِتۍ رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ دِل کٔرۍزِہون صاف۔ کَمہِ سۭتۍ؟ فَإِن تَابَ، فَإِن تَابَ۔ یُس اَمہِ پتہٕ واپس یی وۄنۍ۔ واپس اننُک طاقت چھُنہٕ ژےٚ تہٕ مےٚ کینٛہہ۔ واپس چھِ یِوان یِموٕے مجلسو سۭتۍ جوان۔ کۭتیاہ فون چھِ یِوان، میٖڈیا والٮ۪ن تہِ کٔرِن اللہ تعالیٰ رُت، اگر یِم صحیح پکن، یِم کاٹ چھاٹ تہٕ یِم لۄکچہِ یِم کلپہٕ مت کٔڑتن، تِمو سۭتۍ ووٚتھ قومس بحران۔ ووٚتھا کِنہٕ نہٕ؟ بحران آوا؟ تِم کلپہٕ وِلپہٕ مت کٔڑتن کینٛہہ، سیوٚد پٲٹھۍ ٲسۍتن یہِ سورُے واز ییٚمہِ ساتہٕ یِمن اپلوڈ آسہِ کرُن، سورُے خطبہٕ کٔرتن۔ یِہنٛدِ سۭتۍ تہِ وٲژ واریاہ خدمت، واریاہ، واریاہ خدمت۔ سۄنہٕ مرگہِ پٮ۪ٹھ چھُ فون یِوان، کمو کمو بالہٕ تھٮ۪نٛگیو پٮ۪ٹھ چھُ فون یِوان، أسۍ حظ ٲسۍ واریاہ شرک بدعتس منٛز مبتلا، واریاہ غلط فہمی منٛز اہل حدیثن متعلق مبتلا، مگر وۄنۍ ہسا بوٗز اَسہِ یہِ واز، اَسہِ ہسا گٔے غلط فہمی۔ یہِ چھُ قرآنس طاقت۔ مشتاق احمد ویریس، عبدالسلامس، ریاض صٲبس، محمد اسلم صٲبس، میانٮ۪ن یِمن گوٚبرن، نہ چھُ بٹ صٲبس، نہ کِندی صٲبس، نہ بیٚیہِ کٲنٛسہِ صٲبس طاقت، سُہ ہیٚکہِ کٲنٛسہِ ہُنٛد دِل پھِرِتھ۔ دِل پھیرِ بس قرآن تہٕ سُنت سۭتۍ۔ فرمووُکھ، أمِس چھِ 30 ؤری گٔژھِتھ، ییٚلہِ یہِ واز چھُ بوزان تہٕ یہِ چھُ واپس یِوان۔ اَمہِ پتہٕ کیٛاہ کران؟ توبہٕ کران، بیٚیہِ اَمہِ نِش پتھ روزان، بیٚیہِ معٲفی منٛگان، تہٕ اللہ تعالیٰ چھُس دِل صاف۔ ییٚلہِ دِل گوٚو صاف تہٕ گوٚو کامیاب۔ وقت ما چھُ، بہٕ کرٕ مۄختصر۔ کر گوٚو کامیاب؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ والشمس وضحاها گوٚو گۄڈٕنیُک قسم۔ والشمس والقمر اذا تلاها والنهار واللیل اذا یغشاها والسماء وما بناها والارض وما طحاها ونفس وما سواها فألهمها فجورها۔ کۭتیاہ قسم ہٲوۍ رۄبن؟ گٔنٛزرٲوزیو پانے یورٕ گٔژھِتھ۔ سورہ شمس پٔرۍزیو۔ فرمووُکھ، یہِ گژھِ خۄفتن نٮ۪مازِ منٛز پرُن۔ کتھ منٛز؟ خۄفتن نٮ۪مازِ منٛز دِژ ڈایریکشن رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گژھِ خۄفتن نٮ۪مازِ منٛز پرُن۔ بیٚیہِ فرمووُکھ، حضرت معاذ ابن جبلس فرمووُس، کتہِ اوسُے گوٚمُت؟ سورہ شمس کوٚت اوس گوٚمُت؟ سورہ اعلیٰ کوٚت اوس گوٚمُت؟ ییٚلہِ نہ تٔمۍ سورہ بقرہ لوگ پرُن، سُہ اوٗنٹہٕ وول ژوٚل پٔتۍ کِنۍ، دوٚپُن، ہے، أمۍ لوگ سورہ بقرہ پرُن۔ تس کوٹھس گوٚمُت زمیٖندٲری کران کران کمرس سوٗر۔ أمۍ کیٛاہ لوگ پرُن؟ یہِ ژوٚل پٔتۍ کِنۍ نٮ۪مازِ منٛزٕے۔ زمیٖندار حظ، میٲنۍ پٲٹھۍ اوسمُت زمیٖندار، چٲنۍ پٲٹھۍ اوسمُت زمیٖندار، تہٕ ژوٚل۔ الگ پران نٮ۪ماز تہٕ درٛاو۔ تِم تہِ ٲسۍ بشرٕے تہٕ گٔے کتھ کتھ۔ دوٚپُکھ، ہے، یہِ بنیو مُنافِق۔ أمۍ ژٔٹ نٮ۪مازٕے۔ یِتھ پٲٹھۍ ییٚتہِ از فتوا چھِ دِوان۔ وُنہِ چھِ آسان کتھ کرنٕے تہٕ کیٛاہ دِوان؟ زٕ حرف آسان پٔرمٕتۍ تہٕ دِوان فتوا، خاص کر فیس بُک مولوی۔ واریاہ چھِنہ فیس بُک مولوی۔ لایِو چھا کم خۄش گژھان یُن؟ یِوان جوان۔ کۭتیاہ چھِ لایِو مولوی یِوان، کیٛاہ کیٛاہ چھِ ونان؟ منٛدچھان، بہٕ چھُس طالبِ علم، رۄب چھُم گواہ، مگر بہٕ تہِ چھُس منٛدچھان از، ییٚلہِ بہٕ تہِ چھُس بوزان یِمن اِمیچور مولوین ہُنٛد، پتہٕ چھُس منٛدچھان، دپان چھُس، أکۍ ژٔٹ سوٚم تہٕ ساز گوٚو۔ از چھُنہٕ مولوین پٮ۪ٹھ وۄنۍ بھروسٕے کٲنٛسہِ۔ دپان تۄہہِ ساروٕے کوٚروٕ۔ از چھِ ونان مےٚ تہِ، أمۍ تہِ تُل فتنہٕ، ہُمۍ تہِ تُل فتنہٕ، ہُمۍ تہِ تُل فتنہٕ۔ کیٛازِ؟ أکۍ ژوٚٹ سوٚم تہٕ ساز گوٚو۔ تھاپڑ لٲے أکۍ، بدنام گٔے سٲری مولوی، بدنام گٔے سٲری مولوی۔ وۄنۍ چھُنہٕ مولوین پٮ۪ٹھ کٕہٕنۍ بھروسہٕ کرنہٕ خٲطرٕ تیارٕے۔ دپان ہے، تُہۍ چھِو پیٖڈِس پٮ۪ٹھ لایان۔ تُہۍ کیٛاہ چھِو کران؟ پیٖڈِس پٮ۪ٹھ چھِو لایان۔ ییٚمۍ جماعتن چھِ ہمیشہِ صبرس ہیٚژمٕژ کٲم، أسۍ چھِ صبرس کٲم ہٮ۪وان۔ مگر گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، فتوا وُتوا گژھِ نہٕ دیُن کینٛہہ۔ یکدم گٔے صحابہٕ صٲبن عجلت، یِمو دوٚپ، یہِ گوٚو منافق۔ تہٕ مسلہٕ ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، ہے، ژےٚ چھےٚ نٮ۪مازٕے ژٔٹمٕژ؟ کیٛاہ چھےٚ ژٔٹمٕژ؟ ژےٚ چھےٚ جماعت نٮ۪مازٕے ژٔٹمٕژ، ترک کٔرمٕژ؟ فرمان، بوز حض یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس اوٗنٹ رچھن وول زمیٖندار۔ بہٕ آیاس نٮ۪ماز پرنہِ تہٕ أمۍ لوگ پرُن کیٛاہ؟ سورہ بقرہ۔ اہن حض، مےٚ کتہِ ٲس کمرس تیٖژاہ سخت، بہٕ ہٮ۪کہٕ ہا سورہ بقرہ برداشت کٔرِتھ؟ ییٚلہِ نہٕ أمۍ ژھۄپَے کٔر، اکھ آیہِ، بیٛاکھ آیہِ، بیٛاکھ آیہِ تہٕ مےٚ ژٔٹ نٮ۪مازٕے تہٕ درٛاس۔ راوی کران بیان، زانٛہہ چھُنہٕ مےٚ وُچھمُت تیوٗتاہ غصہٕ پننِس رویہِ مُبارکس پٮ۪ٹھ ہاوان، یوٗتاہ امہِ دۄہ غصہٕ ہوو جناب محمد رسول اللہ۔ فرماس، معاذ، لُکھ ترٛایہِ ہٮ۪کہٕ فتنس منٛز۔ معاذ، لُکھ ترٛایہِ ہٮ۪کہٕ فتنس منٛز۔ کوٚت اوس گوٚمُت؟ والشمس وضحاها۔ آہا۔ کوٚت اوس گوٚمُت؟ واللیل اذا۔ کوٚت اوس گوٚمُت؟ سبح اسم ربک الاعلی۔ یِم لۄکٕٹۍ سوٗرٕ پٔرۍ زِ، زمیٖندارن ہُنٛد تھٲے زِ خیال۔ اللہ اکبر۔ أتھۍ سورہ شمسس منٛز چھِ ییٖتیٛاہ قسم ہاوان پروردگار۔ ییٖتیٛاہ قسم ہاونہٕ پتہٕ دِوان جوابِ قسم۔ دپان، قد افلح من، ییٚمِس یہِ توٚگ صاف کرُن، ییٚمِس یہِ، سُے گوٚو کامیاب۔ حنفی چھا، اہل حدیث چھا، شافعی چھا، مالکی چھا، زمیٖندار چھا، قصبُک چھا، زیُٹھ چھا، مولوی چھا، پڑیٖن چھا، ان پڑھ چھا، زمیٖندار چھا، ییٚمِس یہِ توٚگ صاف کرُن، سُے گوٚو کامیاب۔ وقد خاب من دساها۔ سُہ گوٚو خسارٕ، تباہ تہٕ برباد، ییٚمۍ یہِ دبوو پنُن نفس، ییٚمۍ یہِ خواہشاتن ہُنٛد غلام بنوو، ییٚمۍ یہِ بدکلٲمی ہُنٛد غلام بنوو، بے حیٲیی ہُنٛد غلام بنوو، بے ادکٲری ہُنٛد اڈٕ بنوو۔ سُہ گوٚو تباہ تہٕ برباد۔ کہِ یہِ ہن کٔرِو صاف۔ یہِ کَمہِ سۭتۍ گژھِ صاف؟ یِمو مجلسو سۭتۍ۔ أنِہُکھ رٮ۪تہٕ پتہٕ رٮ۪تہٕ تھپھ کٔرِتھ أنِہُکھ پنٕنۍ بُزرگ۔ ماجن ہٕنٛدِ خٲطرٕ کٔرِو انتظام، کورٮ۪ن ہٕنٛدِ خٲطرٕ کٔرِو انتظام۔ سُہ چیٖز چھُ اتھس کٮ۪تھ، ییٚمہِ سۭتۍ دۄہس شےٚ چشمہٕ تہِ گژھن گنٛدٕ، کن تہِ گژھن گنٛدٕ، دِل تہِ گژھن گنٛدٕ، وجوٗد تہِ گژھن گنٛدٕ۔ از گوٚژھ کم از کم 1 گنٹہٕ شام تہٕ خۄفتن آسُن درسِ قرآن۔ گوٚژھا آسُن؟ کیازِ دۄہس چھِ واریاہ زیادٕ گۄناہ گژھان، أچھو کِنۍ گژھان، کنو کِنۍ گژھان۔ وٕنہِ چھِ آسان فیس بُک کھولنَے، اَتہِ چھِ تِم چیٖز برونٛہہ کُن یِوان، أکِس اِنسانس چھُنہٕ پننٮ۪ن جذباتن پٮ۪ٹھ کنٹرول روزان۔ نوجوان بچہِ چھُ، نوجوان بچی چھِ، تِم چیٖز چھِ برونٛہہ کُن یِوان۔ اللہ تعالیٰ چھُ بہتر۔ وۄنۍ چھُ ضروٗرت شام تہٕ خۄفتن ییٚتہِ تُہۍ درسگاہ چھِو چلاوان، تتہِ کٔرِو اہتمام گوٚبرۍ میٲنۍ، عزیٖز میٲنۍ، شفیق میٲنۍ، کمن چیٖزن ہُنٛد، یِمن اجتماعاتن ہُنٛد۔ یِہوٚے چھُ ییٚمہِ پروگرامُک مُدعا و مقصد۔ ییٚتہِ آسہِ نہٕ مخالفت، ییٚتہِ آسہِ نہٕ تذلیل تہٕ تحقیٖر کٲنٛسہِ۔ ترٛیٚیِم تہٕ ٲخری چیٖز، أتھۍ سۭتۍ کرو کینٛژن لحظاتن منٛز حصوٗلِ علم۔ حصوٗلِ علم۔ یہِ مجلس چھِ امہِ موٗجوٗب تاکہِ انفارمیٹو بنہِ مُسلمان، تاکہِ انفارمیشن گژھِ حٲصِل، تاکہِ نالیجبل ون بنہِ مُسلمان، تاکہِ مُسلمانس گژھِ پننِس دیٖنس سۭتۍ رشتہٕ مضبوٗط۔ کیازِ رۄبن ووٚن، "قل هل يستوي الذين يعلمون والذين لا يعلمون"۔ فرمٲیہُکھ، زانن وٲلۍ تہٕ نہ زانن وٲلۍ چھِنہٕ برابر۔ أتھۍ بدرس منٛز، گوٚبرۍ میٲنۍ تھٲیِن یاد، أتھۍ اُحدس منٛز، اُحدس منٛز، بدرس منٛز نہٕ کینٛہہ، اُحدس منٛز، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ 70 یار آیہِ شہیٖد کرنہٕ۔ کۭتیاہ؟ کۭتیاہ حض؟ اجتماعی قبر آیہِ کھننہٕ۔ از تہِ یُس عمرہ تہٕ حج کرنہِ گژھان، سُہ چھُ گژھان تتھ مرگُزارس زیارت کرنہٕ خٲطرٕ، ییٚتہِ حضرت حمزہ وغیرہ چھُ شہیٖد کرنہٕ آمُت تہٕ دفن کرنہٕ۔ پتہٕ آیہِ اجتماعی قبر کھننہٕ۔ وۄنۍ پیوٚو مسلہٕ، گۄڈٕ کُس کرہون دفن؟ پیغمبر صلی اللہ علیہ وسلمو فرمووُکھ، سارنٕے وٕچھِو، یُس یِمو منٛز زیادٕ زانن وول اوس، زیادٕ قرآن پرن وول اوس، زیادٕ قرآن زانن وول اوس، سُے کٔرِہُن گۄڈٕنیتھ دفن۔ علمہٕ وول کٔرِہُن گۄڈٕنیتھ دفن، پتہٕ وٕچھُن أمۍ سٕنٛدِ کھۄتہٕ کُس چھُ لۄکُٹ پہم علمس منٛز، کم پہم علمس منٛز، سُہ کٔرِہُن دوٚیِم دفن۔ یُس أمۍ سٕنٛدِ کھۄتہٕ کم آسہِ علمس منٛز، سُہ کٔرِہُن تمہِ پتہٕ دفن۔ رۄب دپان، زٕ قوم چھِسکھ بہٕ تھوٚد تُلان۔ کٔژ قوم؟ زٕ اوصاف گژھن آسٕنۍ۔ یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ سورہ مجادلہ فرماوان، یِم تۄہہِ منٛز با ایمان چھِ، اکھ چھِسکھ بہٕ تِم تُلان تھوٚد، بیٚیہِ چھِسکھ بہٕ تۄہہِ منٛز تُلان علمہٕ وٲلۍ تھوٚد۔ مُبارک چھُو۔ یہِ درسگاہ چلاون والٮ۪ن، مبارک چھُو یہِ پروڈکٹ تیار کرن والٮ۪ن، مبارک چھُو پنٕنۍ بچہِ یور سوزن والٮ۪ن، مبارک چھُو پننٮ۪ن بچن علمی بصارت دِنہٕ والٮ۪ن، مبارک چھُو پنٕنۍ بچہِ پرناون والٮ۪ن، مبارک چھُو پنٕنۍ بچہِ ہیٚچھناون والٮ۪ن، مبارک چھُو پننٮ۪ن بچن کتاب و سنتُک گاش دِنہٕ والٮ۪ن، مبارک چھُو تِمن یِم ییٚمہِ خٲطرٕ چھِ مختلف ریسورسز جنریٹ کران، پتہٕ چھِ یِمن حوصلہ افزٲیی بخشان۔ تِمن سارنٕے چھُو مبارک یِم یتھ ادارس مستحکم تہٕ مضبوط کرنس منٛز چھُ پنُن کلیدی کردار اختیار کران۔ مبارک چھُ ضلع جمعیتس یُس ساؤتھس اندر چھُ الحمدللہ حفاظن ہُنٛد اکھ بوٚڑ تعداد ماہ رمضانس اندر مسجدن پرووائیڈ کران، یِم اسہِ 30 پارٕ چھِ بوزناوان ماہ رمضانس دوران۔ سُہ ادارٕ ٲسِن، یہِ ادارٕ ٲسِن، پنٕنۍ ہن تہِ ونہو، اسہِ تہِ سٲدِو۔ أسۍ تہِ چھِ کورٮ۪ن ہٕنٛدۍ قریباً زٕ زٕ ترٛےٚ ترٛےٚ بیچ تیار کران، یِم زن پننٮ۪ن پننٮ۪ن علاقن اندر پننٮ۪ن ہمشیرن تہٕ پننٮ۪ن یِمن ہمساین چھِ تیار کران۔ کوٗر تیار کرُن گوٚو خاندان تیار کرُن۔ یِم سٲری چیٖز چھِ چانہِ تہٕ میانہِ مستقبلٕچ ضمانت۔ سُے قوم ہیٚکہِ مستقبل بچٲیِتھ، ییٚمۍ قومن یِمن ادارن تہٕ یِمن درسگاہن لول آسہِ بوٚرمُت۔ اگر سون نوجوان امہِ نِش آسہِ بعیٖد، زانُن گژھِ مستقبل چھُنہٕ محفوٗظ، مستقبل چھُنہٕ تیٚلہِ ضمانتس اندر کینٛہہ، مستقبل چھُ غیر ضامن تیٚلہِ۔ لہذا لول بٔرِو، اللہ تعالیٰ کٔرنو خیر و عافیتس اندر جاے، سارنٕے کٔرِن مسلمانن کامیٲبی تہٕ کامرٲنی سۭتۍ جاے۔ ییٚمہِ دعائے مغفرت کے لیے مرحوم حاجی فتح محمد عیدو اور اس کی زوجہ کے لیے صدقہ جاریہ درسگاہ محمدی 1000 رۄپیہِ۔ پروردگارا دۄشوٕنی کرُکھ قبر پر نور، لحد کرُکھ پر نور، باقی تمام امواتن سان۔ پروردگارا یہِ سٲرٕے مجلس کرُن پننہِ دربارُک قبول۔ پروردگارا سانٮ۪ن امواتن کر مغفرت، یِم زانہوکھ تِمن کر مغفرت۔ واریاہو چھِ دعا خٲطرٕ اکھ سٲیِل 500 رۄپیہِ، بیٛاکھ سٲیِل 500 رۄپیہِ، بیٛاکھ سٲیِل 500 رۄپیہِ، بیٛاکھ سٲیِل 100 رۄپیہِ۔ اور مرحومین کے لیے مرحوم فتح محمد عیدو، مرحوم غلام حسن عیدو، مرحوم ثنا عیدو، مرحوم علی محمد شاہ، مرحوم غلام رسول شاہ، مرحوم رحمت ماس، مرحوم عبدالاحد ڈار، مرحوم عبدالمجید وانی، یِم بیمار تِمن کٔرِن شفایہِ کاملہ۔ تِمن سارنٕے کٔرِن اللہ تعالیٰ، یِم بیمار تِمن کٔرِن شفایہِ کاملہ۔ یِم گُزریمٕتۍ چھِ، ناو ووٚنُکھ یا یِم نہٕ اَسہِ ناو یاد چھُ روزان، ییٚمہِ گامہٕ کٮ۪ن امواتن کٔرِن مغفرت۔ ییٚمہِ مجلس ہٕنٛدٮ۪ن یِم تہِ احباب اقارب گُزریمٕتۍ تِمن کٔرِن مغفرت۔ تہٕ بیٚیہِ چھِ اَسہِ عظیٖم شخصیت یتھ ہمسایگی منٛز تۄہہِ یِہٕنٛز خدمت اظہر من الشمسٕکۍ پٲٹھۍ تابناک چھِ، صدر محترم، صدر ضلع محترم محمد رمضان گنایی صٲب، تِم چھِ وٕنکیٚنس علیل بٮ۪مار چھِ، اللہ تعالیٰ کٔرِن تِمن شفایہِ کاملہ، شفایہِ عاجلہ تہٕ خدمات کٔرِنکھ قبول، تہٕ یِم وٕنکیٚنس یور بحیثیت ذمہ دار چھِ آمٕتۍ، یِمن تہِ کٔرِن اللہ تعالیٰ یہِ خدمت پننہِ دربارُک قبول۔ تۄہہِ سارنٕے ہٕنٛز یہِ خدمت کٔرِن پننہِ دربارُک قبول۔ بلالحد مسلک و جماعت یِم یور مسلمان آمٕتۍ، تُہنٛدۍ تہِ میٲنۍ حاجات کٔرِن روا۔ اللہ تعالیٰ ہٲونو اولادن ہُنٛد بہار، رۄب ہٲونو دیٖنُک بہار، رۄب ہٲونو دُنیہُک بہار، رۄب دِنو ہمو تہٕ غمو نِش نجات، پریشٲنیو نِش دِنو نجات۔ رۄب العالمین کٔرِن تُہنٛدٮ۪ن گۄناہن تہِ مغفرت، میانٮ۪ن گۄناہن تہِ مغفرت۔ رۄب العالمین کٔرِن میانٮ۪ن تہٕ تُہنٛدٮ۪ن دٲنِستہٕ نادٲنِستہٕ گۄناہن مغفرت۔ رۄب کٔرِن تُہنٛدۍ حاجات تہِ روا۔ تُہنٛدۍ گۄناہ تہِ کٔرِن معاف، میٲنۍ گۄناہ تہِ کٔرِن معاف، تُہنٛدۍ حاجات تہِ کٔرِن روا، میٲنۍ حاجات تہِ کٔرِن۔ پننِس ہۄتھ سفرس منٛز پرٛٮ۪تھ ساتہٕ دعا کوٚرمُت، میانہِ خٲطرٕ کٔرۍزِ دعا۔ یِموٕے ہمشیرو، ماجو، زِٹھیو، بُزرگو، لۄکٹیو کوٚر دعا۔ بہٕ چھُس تۄہہِ سۭتۍ بیٚیہِ ہم کلام۔ یِمن سارنٕے ہمشیرن ہُنٛد چھُس بہٕ سٮ۪ٹھاہ زیادٕ مرہوٗنِ مِنت۔ یِمن ماجن تہٕ یِمن بُزرگن ہُنٛد، یِمن کٔرِن اللہ تعالیٰ یِم سٲری لمحات پننہِ دربارُک قبول۔ ہٲونکھ اللہ تعالیٰ اولادن ہُنٛد بہار، ہٲونکھ اللہ تعالیٰ عزتُک بہار، ہٲونکھ اللہ تعالیٰ سکوٗنُک بہار۔ یتھ سٲرسٕے گامس کٔرِن عبدل آباد، یتھ سٲرسٕے علاقس کٔرِن عبدل آباد۔ سانہِ برادری کٔرِن رٲچھ، سٲنِس اخوتس کٔرِن رٲچھ، سٲنِس اتحادس تہٕ اتفاقس کٔرِن رٲچھ۔ اللہ تعالیٰ ہٲونو یِمن گوٚبرن ہُنٛد تہِ بہار، تۄہہِ زِٹھٮ۪ن ہُنٛد تہِ بہار۔ تُہنٛز خدمت چھِ واریاہ سر آنکھوں پہ۔ أسۍ ہٮ۪کو نہٕ تۄہہِ کٕہٕنۍ تہِ بدلہٕ دِتھ۔ یِمو یہِ منہج یتھ علاقس اندر گاشراونس منٛز قلمے، قدمے، سخنے، درہمے معاونت چھِ کٔرمٕژ، چاہے وٕنکیٚنس قبرن اندر چھِ، چاہے زندٕ چھِ، یِم قبرن اندر تہٕ قبر کٔرنکھ پرنور پروردگار، لحد کٔرنکھ پرنور۔ ہمسایگی اندر چھِ عبدالرحمان ملک صٲب تہِ وۄنۍ پیٖڈی ہٕنٛدِس عالمس منٛز، یعنی واریاہ عمر چھِ وٕنکیٚنس اتھ سلسلس اندر، یُس زن بٮ۪ماردٲری ہٕنٛز عمر تہِ چھِ، اللہ تعالیٰ کٔرِن تٔمۍ سٕنٛز خدمات تہِ قبوٗل۔ یتھ ضلعس اندر چھِ کینٛہہ وٕنکیٚنس اسہِ بُزرگ، یِم زن اسہِ سۭتۍ سۭتۍ چھِ روزان، یِمن اندر اسہِ پنٕنۍ عبدالسلام صٲب تہِ چھِ تہٕ ریاض صٲب چھُ میٲنۍ پٲٹھۍ وٕنہِ تھوڑا اتھ سلسلس اندر۔ بہٕ تہِ چھُس وۄنۍ بُجرس کُنُے، یہِ چھُ میانہِ خٲطرٕ لۄکُٹ تہٕ اللہ تعالیٰ ہیٚنس ییٚمہِ جماعت کہِ تہٕ یہِ کٲم تہٕ أمۍ سٕنٛز یہِ شعبہ تبلیغٕچ کٲم، یہِ تہِ کٔرِنس قبوٗل پروردگار، تہٕ جمٲعتی کٲم کٔرِن یِہٕنٛز تہِ قبوٗل پروردگار۔ تۄہہِ ہٲوۍنو اللہ تعالیٰ اتحادُک تہٕ اتفاقُک بہار۔ بہٕ چھُس تۄہہِ پننہِ طرفہٕ تہِ، جماعت کہِ طرفہٕ تہِ مبارک بٲدی دِوان یہِ درسگاہ یتھ پیمانس پٮ۪ٹھ پکناونس منٛز۔ اللہ تعالیٰ ہٲوۍنو امیُک تۄہہِ تہِ بہار، یتھ جماعتس تہِ بہار۔ وآخر دعوانا أن الحمد لله رب العالمين۔